تۄہہِ چھِو کران زِ تۄہہِ چھُو تِتھ پٲٹھۍ زیُن، یِتھ پٲٹھۍ خۄداے چھُ یژھان۔ بہٕ وَنو تۄہہِ، سُہ آسہِ تۄہہِ سۭتۍ، خۄداے آسہِ تۄہہِ سۭتۍ۔ فرشتہٕ یِن تُہنٛدِ مدتہِ باپتھ، تُہۍ ؤنِو، خۄداے، مےٚ نِش چھُ اکھ جان دِل تہٕ بہٕ چھَس بوٚرُت یژھان گژھُن۔ مےٚ چھُنہٕ یہِ ٹھنڈٕ ورتاو خۄش کران۔ بہٕ روزٕ نہٕ معموٗلی پٲٹھۍ، بہٕ چھَس پوٗرٕ پٲٹھۍ پان حوالہٕ یژھان کرُن۔ بہٕ چھَس بڑن واجٮ۪ن، خۄدایا، بہٕ چھَس یژھان ژٕ کر مےٚ پٮ۪ٹھ فخر پٔزۍ پٲٹھۍ۔ تۄہہِ منٛز کۭتیٛاہ چھِ یژھان خۄداے گژھِ تۄہہِ پٮ۪ٹھ فخر کرُن؟ یہِ چھُ میٲنۍ بڑٕ یژھان زِ سُہ وَنہِ مےٚ، "ژٕ چھَکھ میٲنۍ کوٗر، مےٚ چھُ أمِس پٮ۪ٹھ فخر۔" تہٕ مےٚ چھُ باسان، تُہۍ تہِ چھِو یی یژھان، خۄداے چھُ یژھان۔ بہادری تہٕ ہمت سان پٔکِو، عبرانیو 4:16 وٕچھو۔ تہٕ ؤلِو کرم کِس تختس نزدیٖک گژھو ہمت سان زِ أسۍ پٮ۪ٹھ سپدِ رحم تہٕ سُہ کرم پرٛاوو، یُس ضروٗرت وِزِ اَسہِ مدد کرِ۔ تہٕ اَسہِ نِش چھُ اکھ ذاتِ پاک، یُس سانہِ کمزوری تہٕ مجبوٗری چھُ سمجھان۔ سُہ تہِ چھُ پرٛٮ۪تھ لٹہِ للچومُت یِتھ کٔنۍ أسۍ، کیازِ کہِ تسٕنٛدۍ کِنۍ چھِ اَسہِ جسمس منٛز تہٕ تختس برونٛہہ کُن ہٮ۪کو یِتھ تہٕ تس ہٮ۪کو معٲفی منٛگِتھ تہٕ سُہ ہیٚکہِ سٲنۍ ضروٗرت پوٗرنٲوِتھ۔ کیٛاہ تُہۍ چھِو سپدان یہِ؟ تہٕ سُہ لوٗکھ خۄدایس معٲفی منٛگان، سُہ چھُ ونان زِ تِمن آیہِ معٲفی دِنہٕ۔ تہٕ تِم سپدے بیٚیہِ خطا محسوٗس۔ خطا محسوٗس سپدیو تِمن۔ آ، تُہۍ ہیٚکِو نہٕ گۄناہ ہٹٲوِتھ تہٕ خطا تھٲوِتھ، کیازِ کہِ اگر کانٛہہ گۄناہ چھُنہٕ کران تہٕ خطا تہِ چھُنہٕ، تہٕ اگر تُہنٛدِ گۄناہ آیہِ معاف کرنہٕ تہٕ خطا چھُنہٕ، یا تُہنٛدۍ گۄناہ آسن نہٕ معاف کرنہٕ آمٕتۍ، تیٚلہِ چھِو تُہۍ خطاوار۔ مگر اگر تُہنٛدۍ گۄناہ آیہِ معاف کرنہٕ، تۄہہِ منٛز کۭتیٛاہ چھِ مانان، ییٚلہِ تُہۍ خۄدایس گۄناہو باپتھ معٲفی مٔنٛجوٕ تہٕ سُہ چھُ تی کران؟ تۄہہِ منٛز کۭتیٛاہ چھِ مانان، ؤنِو؟ مگر تُہنٛدۍ گۄناہ آیہِ معاف کرنہٕ تہٕ کۭتیٛاہ چھِ مانان، گۄناہو باپتھ آیہِ معٲفی مٔنٛجوٕ، سُہ گوٚو معاف؟ ٹھیٖک چھُ۔ تۄہہِ منٛز کۭتیٛاہ چھِ خطا کِنۍ زیادٕ دۄکھ تُلان، یوٗتاہ تۄہہِ تُلُن پزِ؟ ٹھیٖک چھُ، ییٚتٮ۪تھ چھُ اکھ مسلہٕ، کیازِ کہِ تِم اَتھٕ وۄتھان چھِ۔ تُہۍ چھِو مانان خۄداے چھُ تُہنٛدۍ گۄناہ معاف کران، ییٚلہِ تُہۍ تس ونان چھِو، مگر تُہۍ چھِو خطاوار محسوٗس کران۔ پَے چھَو کیٛاہ چھُ؟ یہِ چھُ تُہُنٛد طریٖقہٕ تُہنٛدٮ۪ن غلطین ہٕنٛز بھرپٲیی کرنُک، تہٕ بہٕ چھَسو تۄہہِ ونان، خۄدایس چھَنہٕ تُہنٛز مدد ضروٗرت، مگر تۄہہِ پننٮ۪ن گۄناہن ہٕنٛز بھرپٲیی کٔرِو تہٕ سوٗزِتھ پنُن نیٚچُو تُہنٛدِ مُصیٖبت تُلنہٕ باپتھ، یہِ زیادٕ دۄکھٕ لد موت میلنہٕ باپتھ، یۄس تِمن میٖج سٲنۍ عقیٖدٕ ہٮ۪کن سانٮ۪ن گۄناہن ہٕنٛز بھرپٲیی کٔرِتھ۔ أسۍ چھِ گۄناہ دٔسۍ ترٛاونہٕ آمٕتۍ، پاور لاینہِ ہٮ۪کو نہٕ بیٚیہِ جُڑِتھ۔ تہٕ بہٕ چھَسو پٔزۍ پٲٹھۍ یہِ مانان زِ کُلسِنیوس منٛز چھُ سانہِ باپتھ بٔڑ اصل۔ خۄداے چھُنہٕ تۄہہِ ناراض۔ خۄداے چھُنہٕ تۄہہِ ناراض۔ خۄداے چھُنہٕ تۄہہِ ناراض زٕہٕنۍ تہِ۔ مگر پَے چھو کیٛاہ، مےٚ چھُ باسان زیادٕ تر لُکھ چھِ رژھ کھنٛڈ سونٛچان زِ سُہ چھُ۔ پزر چھُ یہِ۔ سُہ چھُنہٕ پٔزۍ پٲٹھۍ۔ پزر چھُ یہِ زِ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ زِ خۄداے چھُ تۄہہِ خۄش ہمیشہٕ۔ او، وۄنۍ پَکھ جویِس، ژےٚ چھے نا پَے زِ ییٚمہِ ہفتہٕ کیُتھ اوسُس بہٕ؟ مےٚ ووٚن نہٕ تَتھ سٲرسٕے چھُ خۄش یہِ تُہۍ وَنان چھِو۔ کُنہِ تہِ ساتہٕ پیٚیہِ تِمن تُہنٛدِس روحٲنی رۄخس پٮ۪ٹھ تھاپیر لاینۍ۔ مگر سُہ چھُ تۄہہِ خۄش۔ میٲنۍ شُرۍ چھِنہٕ تہِ کران یہِ بہٕ یژھان چھَس زِ تِم گٔژھۍ کرٕنۍ، مگر آ، بہٕ چھَس تِمن لول بران۔ تۄہہِ چھا پَے کیازِ؟ کیازِ کہِ تِم چھِ مےٚ لول بران۔ بہٕ چھَس پننٮ۪ن سارنٕے شُرٮ۪ن دۄہے کتھ کران، کُنہِ وِزِ دۄہس منٛز دۄیہِ ترٛیٚیہِ لٹہِ۔ سٲنۍ شُرۍ چھِ اسہِ لول بران تہٕ یہِ چھُ سٮ۪ٹھاہ خۄش یِوُن۔ ییٚلہِ تُہۍ ؤنِو مٲلِس ماجہِ لول بٔرِو، تِم کرہن نہٕ تۄہہِ نظر انداز۔ مگر یوٚدوَے تِم مےٚ لول برن نہٕ تہٕ دۄہے یِن نہٕ مےٚ نِش تہٕ ونن أڑٕے کٔرمٕتۍ چیٖز مےٚ اِمپرٛٮ۪س کرنہٕ باپتھ، تہٕ بہٕ چھَس، پَے چھو، بس مےٚ بٔرِو لول۔ أسۍ چھِ آمٕتۍ معاف کرنہٕ تہٕ خطاوار چھِنہٕ یا معاف چھِنہٕ آمٕتۍ کرنہٕ تہٕ خطاوار چھِ، مگر أسۍ ہٮ۪کو نہٕ معاف ٲسِتھ، خطاوار سپدِتھ۔ پنُن من بنٲیِو حض رٕژ۔ میانہِ خیال چھُ تۄہہِ منٛز سٮ۪ٹھاہ یہِ بوزنٕچ ضروٗرت زِ تٔمۍ صرف یوت چھِو نہٕ تُہۍ، مگر سٮ۪ٹھاہ سٮ۪ٹھاہ لوٗکھ چھِ یِم ٹی وی دٔسۍ چھِ وٕچھان، مگر تُہۍ مانان چھِو زِ تُہنٛدِ گۄناہ آیہِ معاف کرنہٕ تہٕ یہِ خطاوار آسنُک احساس چھُو تۄہہِ سپدان، سُہ چھُ شیطان نہِ طرفہٕ اکھ اپُز، تہٕ یہِ چھُ بس اکھ احساس تہٕ پننٮ۪ن جذباتن چھُ پننہِ زندگی پٮ۪ٹھ حٲوی گژھنہٕ دِنہٕ نِش رُکاوُن۔ مےٚ نِش چھُ مطلب، مےٚ کرٛٮ۪کہٕ دِنہِ اتھ پٮ۪ٹھ حٲوی گژھنہٕ باپتھ، مطلب، بہٕ واتہٕ ہا تتھ مقامس ییٚلہِ بہٕ خۄدایس معٲفی منٛگہٕ تہٕ تۄہہِ آسہِ ہے خطاوار آسنُک احساس۔ بہٕ چھَس نہٕ خطاوار، بہٕ چھَس نہٕ شیطان، بہٕ چھَس نہٕ خطاوار، ژٕ ہٮ۪ککھ نہٕ مےٚ پٮ۪ٹھ الزام لگٲوِتھ۔ مگر اگر صرف بِہِتھ روٗزِو تہٕ بس، اوہ، یہِ چھُ بڑٕ مُشکِل خۄداے، یہِ چھُ بڑٕ مُشکِل خۄداے۔ مےٚ چھَنہٕ پَے زِ بہٕ کوٚتام کَرٕ یہِ برداشت، سٮ۪ٹھاہ مُشکِل۔ نہ، تۄہہِ چھُو اکھ رٮ۪کھ أڑِچ تھٲوِتھ یا گژھِ وَنُن، یُس عظیٖم چھُ، سُہ چھُ مےٚ اندر۔ بہٕ روزٕ نہٕ ییٚتٮ۪تھ بکواسس سۭتۍ۔ خۄداے چھُ مےٚ لول بران۔ تٔمۍ سوٗز پنُن کُنُے نیٚچو میانہِ باپتھ مرنہٕ خٲطرٕ۔ سُہ چھُ مےٚ سمجھان، بہٕ آس معاف کرنہٕ۔ اکھ جان دِل، بہٕ چھَس رژھ نہٕ مانان، نہ فِکر کران۔ سُہ چھُنہٕ وُتووُل۔ سُہ چھُنہٕ شرٲرتی تہٕ معاف نہٕ کرنس سۭتۍ چھُنہٕ بٔرِتھ، یہِ چھُ سکوٗنس منٛز۔ تہٕ ونو یِمن لوٗکن یتھ چیٖزس سۭتۍ ییٖژاہ زیادٕ مسلہٕ چھِ، کوٗتاہ چھِ لوٗکھ فِکر کران۔ پرٛٮ۪تھ چیٖزُک حل چھِ ژھانٛڈٕنۍ لگان۔ برونٛہہ کُن کیٛاہ سپدِ تمہِ باپتھ یہِ وُتووٕلۍ گژھان، فِکر، فِکر۔ صرف چھُ فِکر، فِکر کران، وُتووُل آسُن، سونٛچُن، سونٛچُن، کھوٗرۍ شرارت، شرارت، لوٗکن پٮ۪ٹھ شرارت، پانس پٮ۪ٹھ شرارت، خۄدایس پٮ۪ٹھ شرارت، پننٮ۪ن حالاتن پٮ۪ٹھ شرارت۔ نصف دُنیاہس پٮ۪ٹھ شرارتس منٛز، شاید 90% چھُ شرارتس منٛز، تِمو منٛز چھِ واریاہ مسیح۔ تۄہہِ منٛز چھا کینٛہہ از رٲژ ییٚمہِ کٲنٛسہِ پٮ۪ٹھ شرارت چھُ؟ تۄہہِ منٛز چھِ کینٛہہ گرس منٛز بِہِتھ یِم پروگرام وٕچھان، تس پٮ۪ٹھ شرارت، ییٚمِس سۭتۍ بِہِتھ چھِ وٕچھان؟ معٲفی نہ دِنہٕ سۭتۍ بٔرِتھ، آ، ژےٚ چھے نہٕ مےٚ، تٔمۍ کیٛاہ کوٚر مےٚ سۭتۍ، سُہ چھُ مُشکِل۔ تُہۍ اگر نہٕ ہیٚکِو معاف کٔرِتھ، تہٕ خۄداے وَنہِ نہٕ تۄہہِ یہِ کرنہٕ خٲطرٕ۔ ہُمہِ لۄکچہِ مِکی ماوُس واجنہِ تالی باپتھ خۄش چھَس۔ او میانہِ خۄدایہِ۔ مےٚ ووٚن، اگر نہٕ تُہۍ معاف ہیٚکِو کٔرِتھ، تہٕ خۄداے وَنہِ نہٕ تۄہہِ یہِ کرنہٕ باپتھ۔ وٕچھِو، أسۍ باسہِ زِ أسۍ ہٮ۪کو نہٕ کِہیٖنۍ تہِ کٔرِتھ۔ چھُنا؟ ییٚتہِ سونٛچ پرٛٮ۪تھ کانٛہہ پنٛنٮ۪ن مسلن ہٮ۪تھ، آ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ تہِ کٔرِتھ، یہِ چھُنہٕ بَڑٕ مُشکِل، تۄہہِ پَزِ تِمو کیٛاہ کوٚر مےٚ سۭتۍ۔ مےٚ پوٚر آز صُبحَس کینٛہہ اینڈریو مری سٕنٛز لیوٗکھمُت، یُس خۄداے سٕنٛزِ عبادتہِ باپتھ اوس۔ تٔمۍ ووٚن، یُتھ زَن سون مول چھُ وَنان، دوٚیِم چیٖز یہِ تۄہہِ کَرُن پَزِ، سُہ چھُ وَنُن، خۄداے، مےٚ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ تہِ شرارت تہٕ میٛٲنِس دِلَس منٛز چھُنہٕ معاف نہ کرنُک، کیٛازِکہِ یوٚتام تہِ بقایا تُہۍ چھِو کران، سۄ چھِ تیٚلہِ بیکار، اگر نہٕ تُہۍ اَتھ کٔتھۍ سۭتۍ نِپٹان چھِو۔ خۄداے سانٮ۪ن گۄناہَن دیٖزِ معٲفی، یِتھ کٔنۍ أسۍ تِمَن چھِ دِوان، یِم اَسہِ دھوکہٕ چھِ کران۔ اگر أسۍ لُکھ کروکھ نہٕ معاف، تہٕ اَسہِ چھُنہٕ کانٛہہ تہِ خۄدایَس برٛونٛہہ کنہِ گٔژھِتھ معٲفی منٛگنُک حق، تہٕ اَسہِ پَزِ تِمَن نِش گژھُن گۄناہَن ہٕنٛز معٲفی منٛگنہِ۔ تہٕ خۄدایَس نِش گٔژھِو نہٕ پنٛنٮ۪ن گۄناہَن ہٮ۪تھ۔ خۄداے سٕنٛزِ عبادتہِ منٛز چھِ گۄڈٕنٮ۪تھ ترٛےٚ چیٖز، تسُنٛد ناو، تسٕنٛز بادشٲہی، تسُنٛد ناو تہٕ تسٕنٛز یژھا۔ ہے خۄداے، ژٕ چھُے جنتس منٛز چھُکھ، چون ناو یُن پاک مانان، چٲنۍ بادشٲہی یِنۍ، چٲنۍ یژھا چھِ یِتھ کٔنۍ جنتس منٛز چھُ پوٗرٕ سپدان، تِتھ کٔنۍ سپدِنۍ زٔمیٖنس پٮ۪ٹھ تہِ۔ پتہٕ دِ اَسہِ یہِ دۄہ دِش، ژےٚ یِتھ کٔنۍ أسۍ پننہِ دُشمن معاف کٔرِتھ، تِتھ کٔنۍ کر ژٕ اَسہِ سٲنۍ گۄناہ کر معاف۔ تہٕ اَسہِ مہ ترٛاو آزمٲیشہِ منٛز تہٕ خرٲبی نِش بچاو۔ گۄڈٕنٮ۪تھ چھُ سُہ، پتہٕ چھِ أسۍ۔ میانہِ خۄداے، بہٕ چھُس نہٕ کٲنٛسہِ پٮ۪ٹھ ناراض، کانٛہہ چھُنہٕ یُس معاف کوٚرُم نہٕ، مگر تُہۍ اتھ سۭتۍ نِپٹِو۔ اگر نہٕ تُہۍ نِپٹِتھ ہیٚکِو نہٕ، بہٕ چھَس نہٕ تُہنٛدٮ۪ن جذباتن زکھ واتناوُن یژھان۔ مگر بایبل چھُ ونان، ییٚلہِ تُہۍ دُعا کٔرِو، مگر تُہۍ کٲنٛسہِ ناراضگی چھِ، تہٕ پنُن تحفہٕ تھٲوِو آلٹرس پٮ۪ٹھ، یُس گژھِ سورُے ٹھیٖک کٔرِتھ پننِس بٲیِس سۭتۍ گٔژھِو بیٚیہِ واپس تہٕ کھٲرِو۔ یہِ چھُ اکھ ضروٗری چیٖز۔ اگر خۄداے سانٮ۪ن گۄناہن معاف کرُن یژھِ، تہٕ سُہ چھُنہٕ یژھان أسۍ گژھو دوٚیمٮ۪ن معاف کرُن۔ آز چھُنہٕ ییٚتہِ تیُتھ کانٛہہ تہِ یَس سۭتۍ کینٛہہ بدی سپزیمٕژ، یُس شاید خۄدایَس خلاف سپٕزمٕژ بَڑِ کھۄتہٕ بوٚڑ آسہِ۔ پٔزۍ پٲٹھۍ آسہِ خۄدایَس خلاف سپٕزمٕژ بدی کھۄتہٕ بٔڑ آسہِ۔ 1 پطرس 3:4، تُہُنٛد ژوٗرِ روٗدمُت تہٕ سِرٕ وول اِنسٲنیت حلیٖمی تہٕ من کہِ رحمہٕ سۭتۍ روٗزِن بٔرِتھ۔ یہِ آیت کیٛاہ چھِ وَنان؟ أسۍ کِتھ کٔنۍ چھِ نیٚبرِم اِنسان سجاوُن یژھان تہٕ یُس زَن جان آسہِ؟ تُہۍ چھاپِو۔ مطلب، صُبحس تیار گژھنہِ ہیٚکِو نہٕ بہٕ 1 گھنٹہٕ لگٲوِتھ، ییٚلہِ کُنہِ دۄہ مےٚ مَس چھُ آسان چھَلُن تہٕ مےٚ چھُ 1 گھنٹہٕ لگان تہٕ شاید پیٚیہِ مےٚ پنُن أنٛدرم تیار کرنس منٛز تھوڑا زیادٕ وقت لگاوُن۔ پٔکِو خوتوٗنو، اگر تُہۍ نٮ۪صٕف وقت پنُن دِل تیار کرنس منٛز لگٲوِو، یِتھ کٔنۍ پنُن شریٖر چھِو کران۔ یہِ چھُ بہتریٖن جُمکہٕ چھانُن تہٕ صحیح پۄشاک، 1 پطرس 4:3۔ پٔکِو وٕچھو، یہِ خۄدایَس باپتھ چھُ ضروٗری۔ چون ژوٗرِ تھوٚومُت تہٕ سِرٕ وول اِنسٲنیت حلیٖمی تہٕ من کہِ رحمہٕ سۭتۍ ٲسِن خوٗبصوٗرت سٔجِتھ، کیٛازِکہِ خۄداے سٕنٛزِ نظرِ منٛز چھُ اَمیُک مول بوٚڑ۔ ناراض، ناراض، بہٕ چھُس یوٗتاہ وُتوُل، بہٕ چھُس یوٗتاہ ناراض، مےٚ چھُ شرارت کھوٚتمُت، آ، تَتھ سۭتۍ نِپٹِو۔ پٔزۍ پٲٹھۍ ناراض، ناراض، بہٕ چھُس وُتوُل، مےٚ چھُ شرارت کھوٚتمُت، مےٚ چھُ سٮ۪ٹھاہ شرارت کھوٚتمُت۔ آ، تَتھ سۭتۍ نِپٹِو تُہۍ۔ یہِ چھُ بڑٕ مُشکِل، یوحنا 14:27، بہٕ چھُسو تۄہہِ۔ سکوٗن دِوان گژھان۔ یہِ اوس عیسیٰ ونان اَسہِ ترٛاونہٕ برٛونٛہہ، بہٕ چھُسو تۄہہِ سکوٗن دِوان گژھان، پنُن سکوٗن چھُسو دِوان، یِتھ کٔنۍ دُنیا چھُ دِوان، تِتھ کٔنۍ نہٕ۔ تُہُنٛد من مہ روٗزِن ویاکُل تہٕ نہ کھوٗژِو۔ وۄنۍ سمجھِو یہِ، پنُن پان مہ کٔرِو بے صبر تہٕ ویاکُل تہٕ پننِس پانس مہ دِیِو کھوژنہٕ تہٕ بیٚیہِ خوفزد، ڈرپوک تہٕ مایوس۔ مہ دِیِو پننِس پانس کھوژنہٕ، خوفزد تہٕ ڈرپوک تہٕ مایوس مہ کٔرِو زانٛہہ پنُن من، زانٛہہ تہِ مہ کٔرِو۔ ٹھیٖک چھُ، بہٕ بوزناوٕ تۄہہِ اکھ کہانی۔ یہِ سپدیو پٔتمہِ ہفتہٕ میٲنہِ سۭتۍ۔ بہٕ ٲسٕس پننِس کورِ میلنہِ گٔمٕژ کامہِ منٛز باگ۔ مےٚ اوس وقت تہٕ بہٕ رُکییس پننِس کورِ تہٕ تسٕنٛدٮ۪ن شُرٮ۪ن میلنہٕ باپتھ، تہٕ میٲنۍ کوٗر ٲس فونس پٮ۪ٹھ کتھ کران تہٕ بہٕ ونو تۄہہِ، سۄ ٲس نہٕ خۄش تتھ مُتعلق یہِ فونس پٮ۪ٹھ سپدان اوس۔ تٔمۍ ووٚن زِ تس چھِ پوٗرٕ کتھ کرٕنۍ۔ تٔمۍ ووٚن، بہٕ ٲسٕس اتھ کالہِ پٮ۪ٹھ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ اَوٕ باپتھ مےٚ پوٗرٕ کرُن، تہٕ پتہٕ ییٚلہِ سۄ ہولڈس پٮ۪ٹھ ٲس تہٕ تٔمۍ ووٚن مےٚ زِ سۄ کس سۭتۍ ٲس کتھ کران، تہٕ سۄ ٲس اکھ فون کمپنی، تہٕ تٔمۍ ووٚن پرٛٮ۪تھ لٹہِ ییٚلہِ بہٕ طوطہٕ فون ٲسٕس کران تہٕ مےٚ اوس بیٚیہِ تہٕ بیٚیہِ چکر پٮ۪وان لگاوُن تہٕ مےٚ اوس نہٕ زانٛہہ تہِ جواب میلان، کانٛہہ کٲم ٲسٕم نہٕ سپدان۔ پَے چھو، امہِ سۭتۍ اوس مےٚ شرارت کھسان تہٕ بہٕ چھَس امہِ نِش تھٔچمٕژ۔ تہٕ پتہٕ ییٚلہِ تٔمۍ فونس پٮ۪ٹھ کتھ پوٗرٕ کٔر، تٔمۍ ووٚن، آ، بہٕ چھَس یِہوے، تہٕ بہٕ وَنو، تَمہِ سۭتۍ درٛاے نہٕ کانٛہہ تہِ کٲم۔ سُہ گوٚو وقت برباد، تہٕ پتہٕ ووٚن تٔمۍ زِ کانٛہہ تہِ نفر کرِ میون وقت برباد، اَمہِ کھۄتہٕ زیادٕ نفرت چھَنہٕ مےٚ کُنہِ تہِ چیٖزس سۭتۍ۔ بہٕ چھَس، تہٕ مےٚ ووٚنمس، ذرا سنبھٲلِتھ۔ مےٚ ووٚنُس، ژےٚ چھے پَے، مےٚ چھِ پَے زِ ژےٚ کیُتھ چھُے باسان، مگر مےٚ چھُ تجرُبہٕ سۭتۍ پَے زِ ژٕ روزکھ توٚتتھ پتے، یوٚتام نہٕ تِم ژےٚ پریشان کرنَے۔ تہٕ پتہٕ ووٚن تٔمۍ، وۄنۍ وُچھ، یہِ جان اوس، کیٛازِکہِ تس نِش اوس صحیح دِلہٕ وول مِزاز۔ وۄنۍ ہیٚکہِ ہے سۄ مےٚ نِش یِتھ ؤنِتھ، آ، تہٕ اکثر اوس یہِ سپدان، ییٚلہِ خۄداے اَسہِ سۭتۍ کُنہِ چیٖزس مُتعلق کتھ چھُ کران یا پزر چھُ ہاوان سُہ، تہٕ تتھ سۭتۍ یِنہٕ والٮ۪ن تکلیٖفن سۭتۍ تہِ پانناونہٕ بجایہِ، ژٕ چھُکھ صحیح، بہٕ چھُس غلط۔ یہِ کرنہٕ برٛونٛہہ چھِ أسۍ کران تہٕ پتہٕ چھِ أسۍ ژھۄپہٕ کران تہٕ تتھ مُتعلق چھِنہٕ زیادٕ سونٛچان۔ مگر أسۍ چھِ اتھ مسلہٕ تھاوان، مگر خۄدایس مُتعلق چھِ اکھ کتھ جان۔ تِہنٛدِس سکوٗلس منٛز چھِو نہٕ تُہۍ زانٛہہ تہِ فیل گژھان۔ کۭتیاہ لٹہِ چھِ پیٚمٕتۍ تۄہہِ امتحان دیُن، تُہۍ کٔرِو یوٚتام نہٕ تُہۍ پاس گٔژھِو۔ تۄہہِ منٛز کۭتیاہ سوٗنٛچمُت زِ سُہ چیٖز کیٛازِ مےٚ چھُ سۭتۍ سپدان؟ مطلب، بہٕ ٲسٕس سٮ۪ٹھاہ برٛونٛہہ سونٛچان، مطلب، خۄداے اوس مےٚ پٮ۪ٹھ افسر لگاوان۔ افسر، یِمن نہٕ پَے ٲس زِ تِم کیٛاہ چھِ کران، پَے ٲسٕکھ نہٕ زِ رجسٹر کِتھ کٔنۍ تھاوو، تِمن ٲس نہٕ اصوٗل۔ رجسٹر اوسُکھ نہٕ لیکھُن تگان، پَے ٲسٕکھ نہٕ زِ غلطی کِتھ پٲٹھۍ سُدھارو، تہٕ بہٕ ٲسٕس جلدی منٛز۔ مےٚ اوس شرارت کھسان تہٕ مےٚ نِش اوس عیسیٰ سٕنٛدِ ناوُک بیج آسان۔ مےٚ وَنو کیٛاہ، میٲنِس مِزازَس منٛز اوس نہٕ عیسیٰ ہیوٗ کینٛہہ تہِ بوزنہٕ یِوان، کِہیٖنۍ تہِ اوس نہٕ بوزنہٕ یِوان مےٚ منٛز، مِزازَس منٛز۔ کانٛہہ چھا زانان بہٕ کیٛاہ چھَس وَنان؟ آ، بہٕ چھَسو تۄہہِ خۄداے سُنٛد پَزر وَنَن واجٮ۪ن۔ بہٕ گٔیَس وارٕ وارٕ کٲم کَرَن والٮ۪ن نِش، کانٛہہ تہِ کٲم کَرَن والٮ۪ن نِش۔ تہٕ ییٚلہِ بہٕ شاپِنٛگ کَرنہِ ٲسٕس گژھان، مےٚ اوس نہٕ کانٛہہ تہِ پونٛسہٕ نِنہٕ والٮ۪ن نِش میلان۔ مےٚ اوس باسان، ییٚتہِ چھُنہ کانٛہہ کٲم کَران۔ تہٕ مےٚ چھُ یہِ سورُے پَے۔ تہٕ میٛانہِ کوٗر ٲس وَنان، پَے چھَو کیٛاہ؟ تٔمۍ ووٚن زِ مےٚ اوس پَنُن پان تیار کوٚرمُت۔ تٔمۍ ووٚن، سُہ چھُ فون تُلنہٕ برٛونٛہہ فون کٔرِتھ سوٗنٛچ مےٚ، یہِ چھُ أکِس خوفناک خوابس ہیوٗ۔ مےٚ چھِ پَے زِ کیٛاہ چھُ سپدن وول، تہٕ یہِ چھُ آفر ییٚتہِ تہِ کمپنی دِوان چھِ، تِہنٛز ٹی وی سروس، تِہنٛز انٹرنیٹ سروس، تہٕ تۄہہِ پیٚیہِ یہِ کتھ نِپٹاوٕنۍ، کیٛازِکہِ تہِ رٲبطس مُتعلق چھَو تۄہہِ پَے زِ آز اگر پوٗرٕ دُنیا أسۍ 5 سیکنڈن تام ژھانٛڈِ، تہٕ سُہ چھُنہٕ پٔزۍ پٲٹھۍ، سُہ چھُنہٕ تہِ ٹھیٖک۔ واو۔ تہٕ تٔمۍ کوٚر مےٚ تَمہِ رٲژ فون، تٔمۍ ووٚن، مےٚ بوزنٲوِ ژےٚ اکھ مذاقیہ کہانی۔ تہٕ تٔمۍ ووٚن مےٚ، تھاو پٔزۍ پٲٹھۍ پنُن دِل صحیح جایہِ۔ تِمن کال کرنہٕ برٛونٛہہ کٔر مےٚ دُعا تُہنٛدِ گژھنہٕ پتہٕ، کیٛازِکہِ مےٚ اوس اتھ چیٖزس سۭتۍ نِپٹُن۔ تٔمۍ ووٚن زِ تٔمۍ میوٗل بیٛاکھ نفر، ییٚمِس ٲس پَے زِ تِمن کیٛاہ چھِ کران۔ بہٕ چھَس وق برباد کران، پراران، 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 مگر تٔمۍ ووٚن، بہٕ تھاوَے اطمینان۔ مےٚ سوٗنٛچ، بیٚیہِ نہٕ شیطان، ژٕ ہٮ۪کَکھ نہٕ ییٚمہِ وقتہٕ مےٚ پٮ۪ٹھ حٲوی سپدِتھ۔ تٔمۍ ووٚن ییٚمہِ برٛونٛہہ زِ بہٕ چھَس زانان، وۄنۍ ہے زِ بہٕ بُلاوُن پنُن منیجر۔ منیجر آو فونس پٮ۪ٹھ، تٔمۍ سُلجوو کینٛہہ سیکنڈ اننس منٛز مسلہٕ۔ تہٕ تٔمی ووٚن، پَے چھَو کیٛاہ، ییٚلہِ تۄہہِ باپتھ چیٖز آیہِ نہٕ صحیح طریٖقہٕ کرنہٕ، تہٕ یہِ سپدیو زِ تۄہہِ پیٚو پنُن وق یہِ کرناونس منٛز لگاوُن۔ تٔمۍ ووٚن، بہٕ چھَسو تۄہہِ باپتھ کینٛہہ کرُن یژھان۔ کیٛاہ تُہۍ یژھِو پننِس گرس منٛز أکِس ؤرِیَس تام ڈبل انٹرنیٹ فیٖڈ لگاوُن مُفتس منٛز؟ تہٕ سُہ چھُنہٕ ترٛےٚ یا ژور یا چیٖز دِوان۔ تہٕ سۄ چھِ ونان زِ یہِ اوس خۄداے، پٔزۍ پٲٹھۍ یہِ اوس خۄداے۔ آ، یِہوٚے اوس خۄداے۔ تہٕ میانہِ باپتھ چھِ یہِ اکھ پرٛٲنۍ خۄداے سٕنٛز کتھ، کیٛازِکہِ أسۍ چھِ یہِ امتحان پاس کران۔ پنُن چھُ خۄداے یِوان کینٛہہ کرنہٕ باپتھ، اصل سانہِ باپتھ، ییٚلہِ تہِ آزمٲیش چھِ یِوان پٔزۍ پٲٹھۍ۔ یِم چھِ صرف اسہِ آزماوان زِ أسۍ چھا یقین کران، ییٚلہِ أسۍ چھِ ونان زِ تس پٮ۪ٹھ چھُ یقین کران أسۍ پٔزۍ پٲٹھۍ۔ او، بہٕ چھُس خۄدایس پٮ۪ٹھ یقین کران، ہیلیلویا، خۄداے سٕنٛدۍ تعریٖف ٲسِن۔ بہٕ چھُس خۄدایس پٮ۪ٹھ یقین کران، یوٚتام تہِ مےٚ 2 سیکنڈن باپتھ پرٛارُن پیٚیہِ، کٲنٛسہِ سۭتۍ پیٚیہِ نِپٹُن، ییٚمہِ سۭتۍ مےٚ مُژُکری آسہِ، یوٚتام سُہ میلہِ، ییٚمہِ سۭتۍ مےٚ سُہ گژھِ۔ بہٕ چھَس زیادٕ اصل پرچار کران تُہنٛدِ کھۄتہٕ۔ تُہۍ چھِو ونان، آ، جویِس، فِکر کٔرۍ زِ نہٕ، سٮ۪ٹھاہ مُشکِل چھُ۔ تُہۍ چھِو زانان، ییٚلہِ پولسن ونیو، مےٚ ہیٚیو مطمئن روزُن تہٕ میوٗل نہٕ یہِ کینٛہہ کِتاب پٔرِتھ یا کانٛہہ پرچار بوٗزِتھ، شاید لٔگِس ؤری وادٕ مےٚ ہیوٚچھ مطمئن روزُن، مگر تۄہہِ چھا پَے اتھ کیٛاہ لوٚگ؟ مےٚ پیوٚو یہِ سورُے کرُن غلط طریٖقو سۭتۍ۔ پرٛٮ۪تھ لٹہِ، ہمیشہٕ۔ تہٕ پرٛٮ۪تھ لٹہِ، پرٛٮ۪تھ لٹہِ کوٚر مےٚ گرم کرُن، پرٛٮ۪تھ لٹہِ، پرٛٮ۪تھ لٹہِ۔ تہٕ ٲخٕر کار لوٚگ مےٚ پَے زِ کۭژاہ لٹہِ ٲسٕس بہٕ فِکر کران، یہِ سورُے اوس نہٕ بدلن وول۔ بہٕ کوٗتاہ تہِ بے صبر گژھٕ ہا، امہِ سۭتۍ یی ہے نہٕ کانٛہہ میون مسلہٕ أنٛزرنہٕ۔ چاہے سلو لوٗکھ کوٗتاہ تہِ مویوٗس کرہن مےٚ، تِم ٲسۍ تٔتی روزن وٲلۍ۔ تہٕ مےٚ چھُ یہِ مُشکِل طریٖقہٕ ہیوٚچھمُت زِ صرف ہیٚکہِ خۄداے یہِ ٹھیٖک کٔرِتھ میانہِ زندگی منٛز، تہٕ یوٚتام سُہ کٲم کرِ، بہٕ گژھٕ تُلٕنۍ پننہِ زندگی ہُنٛد لُطف ہمیشہٕ۔ شیطانس مہ دِیِو پنٕنۍ خوشی ژوٗرِ نِنہٕ۔ اکھ جان دِل چھُنہٕ خوفہٕ سۭتۍ بٔرِتھ آسان۔ تۄہہِ سپدِ خوفُک احساس، مگر تہٕ مہ دِیِو پانس پٮ۪ٹھ حٲوی گژھنہٕ اسہِ سارنٕے سپدِ خوفُک احساس۔ ہمت گٔے خوفس بُتھِ لگُن۔ مگر ییٚلہِ تۄہہِ خوفس پانس پٮ۪ٹھ حٲوی دِنہٕ گژھنس تہٕ دیُن نہٕ کرنہٕ تہٕ پننہِ زندگی پٮ۪ٹھ بادشٲہی کرنہٕ، تہٕ چیز پیوٚو پننہِ پانے دِلس منٛز کڑُن۔ بہٕ چھَس مانان زِ ہر کانٛہہ گفٹ چھُ ریپڈ آسان غلط وۄمید سۭتۍ۔ اگر یوٚدوَے مےٚ وۄمید چھِ زِ بہٕ چھَس کھوژن واجٮ۪ن زِ سپدِ تہٕ یِہوے سُہ مےٚ مولن وول چھُ۔ خوف یُس سپدن وول چھُ تہٕ تمہِ کھۄتہٕ اوٚڑُے چھُ بدی، کیازکہِ یہِ چھُ سپدُن آسہِ سپدان چھُ تہٕ أسۍ چھِ تمہِ خوف برونٛہہ نیران تہٕ اسہِ چھُ جواب میلان۔ تہٕ أسۍ چھِ برونٛہہ پکان، مگر سُہ خوف چھُ ستاوان۔ یہِ چھُنہٕ زانٛہہ تہِ نیران۔ تۄہہِ آسن ناکار خیال یِوان تہٕ أسۍ آسو ہمیشہِ سونٛچان زِ کینٛہہ چھُ ناکار سپدن وول۔ تُہۍ ہیٚکِو لُکن پٮ۪ٹھ یقین کرنہٕ نِش انکار کٔرِتھ، کیازکہِ تۄہہِ چھُ زکھ ووتمُت تہٕ کُنی زٔنۍ روٗزِو۔ مےٚ چھُ وۄمید زِ آز چھُ کینٛہہ جان سپدن وول، آز چھُ کینٛہہ جان سپدن وول، آز چھُ کینٛہہ جان سپدن وول۔ جان دِل چھُ رحم وول آسان۔ شاید ساروی کھۄتہٕ چیٖز یُس مانان چھُ، سُہ گوٚو رحم وول۔ خۄداے چھُ رحم وول۔ رحم وول عزت کران تہٕ تِمن چھُ پننہِ دوستی منٛز انان، مگر یِم گمنڈ تہٕ غروٗر وٲلۍ چھِ، تِمن چھُ دوٗر تھاوان۔ اکھ رحم وول نفر، اکھ نفر ییٚمۍ سُنٛد دِل جان چھُ، تسُنٛد مزاج ونہِ، خۄدایا، بہٕ چھُس پرٛٮ۪تھ چیٖز باپتھ ژےٚ پٮ۪ٹھ تٔکی کران، بہٕ چھُس زانان چانہِ ورٲے چھُس نہٕ بہٕ کِہیٖنۍ تہِ۔ اکھ جان دِل وول انسان کرِ پرٛٮ۪تھ طریٖقہٕ خۄدایس اقرار۔ تِم چھِنہٕ صرف پننہِ منصوٗبہٕ بنٲوِتھ خۄداے سٕنٛدِ دۄیہِ خٲرٕچ وۄمید کران۔ کۭژاہ لٹہِ چھِو تُہۍ پننہِ راے دِوان، ییٚلہِ زن کٲنٛسہِ میٖجمٕژ چھَنہٕ آسان؟ بہٕ چھُس سیریس، اگر تُہۍ سُہ انسان چھِو یُس ہمیشہِ پننہِ راے چھِو دِوان، تہٕ یہِ چھُ دِلُک مسلہٕ۔ تُہۍ چھِو پانس مُتعلق کینٛہہ تیُتھ تھوٚد سونٛچان، یوٗتاہ تۄہہِ سونٛچُن پزِ۔ تہٕ بہٕ تہِ، مےٚ بوٗز پننہِ پانہٕ ییٚمہِ ہفتہٕ دۄیہِ لٹہِ ونان، آ، مےٚ چھُ کینٛہہ اتھ سۭتۍ لین دین۔ مگر، آ، بہٕ چھَس وُنہِ تہِ بڑان۔ مےٚ چھُنہٕ یہِ تہِ ونان خراب باسان، بہٕ چھَس مُقابلہٕ کران۔ بہٕ چھَس نہٕ اَمہِ نِش ژوٗرِ روزان۔ بہٕ چھَس خۄدایَس زِندگی منٛز اَتھ سۭتۍ نِپٹِنۍ دِوان۔ تۄہہِ چھُنہٕ یہِ ہاوُن زِ تُہۍ چھِو بیٛاکھ کانٛہہ یُس تۄہہِ چھِو نہٕ۔ مےٚ چھُنہٕ یہِ ونان خراب باسان زِ بہٕ چھُس وُنیُک تام، تہٕ بہٕ وَنو تۄہہِ اَکھ کَتھ، بہٕ چھَس نہٕ تَتٮ۪تھ ییٚتٮ۪تھ مےٚ آسُن گوٚژھ، مگر بہٕ چھَس تَتٮ۪تھ ییٚتٮ۪تھ مےٚ آسُن گوٚژھ، بہٕ چھَس بڑان گژھان۔ آ، اَسہِ پَزِ پرٛٮ۪تھ ساتہٕ پانَس پرٛژھُن زِ میٲنِس دِلَس منٛز کیٛاہ چھُ۔ تۄہہِ چھا معلوٗم؟ بہٕ ہٮ۪کہٕ نہٕ انتظار کٔرِتھ زِ خۄداے گوٚژھ مےٚ کانٛہہ نیٚبرِم کٲم کرنہٕ باپتھ استعمال کرُن تہٕ اندروٗنی طور خۄداے سٕنٛز خدمت نہٕ کرٕنۍ۔ اَمیُک مطلب گوٚو نہٕ زِ کانٛہہ شخص چھُ پزِ سون چرچ گژھان پرٛٮ۪تھ آتھوارِ، مگر توتہِ چھُس دِلس منٛز کانٛہہ خیال پٮ۪وان، ییٚلہِ زن خۄدایَن چھُ سون دِل پرکھومُت آسان۔ آ، شاید چھِو تُہۍ ییٚمہِ منسٹری ہُنٛد اکھ حصہٕ بنُن یژھان، یۄس زن اکھ فرق چھِ مانان۔ تۄہہِ پرٛژھِو سٮ۪ٹھاہ لوٗکھ تہٕ تۄہہِ چھُو نہٕ پٔزی معلوٗم زِ کِتھ چھُ دیُن۔ مےٚ چھُ معلوٗم زِ تُہۍ ہیٚکِو نہٕ پرٛٮ۪تھ جایہِ دِتھ، ییٚتہِ لوٗکھ اَتھ منسٹری تام واتناوان، تہٕ بہٕ ہٮ۪کہٕ ہا تۄہہِ اَتھ مُتعلق اکھ لۄکُٹ مشورٕ دِتھ زِ تۄہہِ چھُ اَمہِ خٲطرٕ اکھ فٲصلہٕ کرُن زِ تۄہہِ چھُو گۄڈٕ دُعا منٛگٕنۍ تہٕ پرٛٮ۪تھ منسٹری ہُنٛد نتیٖجہٕ وٕچھُن نہٕ، یَتھ تۄہہِ مدد چھِو یژھان کرُن۔ بہٕ چھَس تۄہہِ یہِ مشورٕ دِوان زِ تُہۍ کٔرِو یہِ اَسہِ سۭتۍ، تہٕ یوٚدوَے تُہۍ سٲنۍ مددگار بنٕنۍ چھِو یژھان، ویب سایٹس پٮ۪ٹھ وٕچھِو سون نتیٖجہٕ، کۭتیاہن تام چھِ أسۍ پوٗرٕ دُنیاہس منٛز وٲتمٕتۍ۔ بیٚیہِ تہِ کینٛہہ چیٖز چھِ اَسہِ وٕچھِنۍ، ییٚلہِ مدد کرُن آسہِ سانیو ٹی وی پروگرامو دٔسۍ۔ یۄس تعلیٖم تۄہہِ میلان چھِ، سۄ چھِ تُہنٛزِ زندگی منٛز اکھ فرق انان۔ مےٚ چھُ زندگی منٛز اکھ فرق انان۔ مےٚ چھُ باسان زِ مددگار بنُن چھُ بڑٕ جان۔ ییٚلہِ أسۍ مددگار بٔنِتھ جُڑان چھِ، أسۍ چھِ سٮ۪ٹھاہ کینٛہہ ہٮ۪کان کٔرِتھ، یہِ نہٕ أسۍ پانہٕ ہٮ۪کو کٔرِتھ۔ بہٕ چھَس اَوٕ کِنۍ التجا کران، ونان زِ تُہۍ سوٗنٛچِو زِ تُہۍ بٔنِو مددگار۔ بہٕ چھَس لوٗکن یاد پاوُن یژھان زِ اکھ صحیح چیٖز کرنہٕ سۭتۍ ہیٚکِو سانہِ زندگی منٛز فرق یِتھ، مگر یۄس صحیح چیٖز أسۍ پرٛٮ۪تھ وِزِ کران چھِ روزان، بہٕ چھَس یژھان زِ تُہۍ سٲری بٔنِو تَمیُک اکھ حصہٕ، پٔزۍ پٲٹھۍ بٔنِو سٲری تَمیُک حصہٕ تہٕ خۄداے سُنٛد اَمہِ خٲطرٕ بُلٲومٕتۍ چھِ أسۍ، پٔزۍ پٲٹھۍ چھِ خۄدایَن تَمہِ خٲطرٕ بُلٲومٕتۍ۔ پٔزۍ پٲٹھۍ بہٕ چھَسو تۄہہِ شُکریہ کران، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ خۄداے دِیٖنو دۄیہِ خٲر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔